اپنی جان نذر کروں، اپنی جان نذر کروں، اپنی وفا پیش کروں۔ اے شہِ کرب و بلا، آپ کو کیا پیش کروں؟ اپنی جان نذر کروں، اپنی جان نذر کروں۔ شاہ کہتے تھے نہ مٹتے ہوئے بھی دیکھوں گا، اپنے ہی خون سے رنگین زمیں دیکھوں گا۔ وہ گھڑی آ گئی حرمین کی صدا پیش کروں، اپنی جان نذر کروں، اپنی جان نذر کروں، اپنی وفا پیش کروں۔ اے شہِ کرب و بلا، آپ کو کیا پیش کروں؟ اپنی جان نذر کروں، اپنی جان نذر کروں۔ تجھ کو بے دینوں کے ہاتھوں سے بچانے کے لیے دھوپ زخموں، اپنی جان نذر کروں۔ حق پرستوں کا ہوا سانس بھی لینا دشوار، نذر کروں۔ خون ناحق جو بہا ہے نہ چھپانے دیں گے، آنچ عباس کے پرچم پہ نہ آنے دیں گے۔ اذن دے اپنا لہو فرش عزا پیش کروں، اپنی جان نذر کروں، اپنی جان نذر کروں، اپنی وفا پیش کروں۔ اے شہِ کرب و بلا، آپ کو کیا پیش کروں؟ امام حسین شفاعت نصیب۔ خدا تعالیٰ دِیِن قبوٗل۔ مُمکِن چھُ۔ دِوان خدا بندگی یِم کَرِ دُعا قبوٗل، سون سَمُن قبوٗل۔ تہٕ خدا تعالیٰ ییٚژھکھ وقت، یہِ دۄہ کَرُن، یَتھ رونق بخشُن۔ خدا بندگی یِم دِیَکھ توفیٖق۔ یہِ دۄہ جمع۔ وٕچھ، پَرواے کینٛہہ چھُنہٕ۔ مےٚ توٚگ نہٕ حمد چون۔ ورٲے نا دٲنی۔ سپن کمہِ رۄیہِ حامدن رو اتھ مصنفن آو خدا تٔمِس رحمت۔ دپان، یوٗت مرتبہٕ چھُ وننس، تیوٗت بوزنس مدح شاہ انعام۔ ادٕ یُس پرٛٮ۪تھ مصرعس صلوات پرِ، تس بے حساب لیکھِ ثواب خالق۔ مےٚ توٚگ نہٕ حمد چون ورٲے نا۔ سپن کمہِ رویہِ حامدو۔ معبودو، رویہِ عریان کوٚرنس بۄبہٕ۔ نہٕ خط آو مےٚ رویہِ۔ مےٚ کٔر ہمیشہِ لوگان۔ تِم بُت کیٛاہ تے خدایا، عرق انفعال چھم بٔرِتھ۔ تَتہِ تہِ جٲیِز، ییٚتہِ تہِ جٲیِز۔ بخشتم آبِ رحمت کر تماشا۔ مولا حسین مثل۔ پتہٕ وَنو نہٕ بیٚیہِ۔ پتہٕ وَنو نہٕ بیٚیہِ۔ بخشتم آبِ رحمت کر تماشا۔ مسجد سَمنہٕ خٲطرٕ۔ ؤنِو یِم مُناجاتٕکۍ کینٛہہ لفظ۔ یہِ چھُ صاحبِ کلام، خدا کٔرِنَس رحمت، سانٮ۪ن امواتن اشراف الآباء۔ پننٮ۪ن الفاظن منٛز چھُن یہِ ادا کوٚرمُت۔ دَپان، مناجات چھُ کران پننِس پروردگارس۔ شُکُر، حمد، شُکُر اوس بجا اَنُن پروردگار مےٚ تہِ۔ مےٚ چھُنہٕ چون شُکُر تہٕ ثنا تہٕ حمد ادا کرنُک سلیقے زانٛہہ اوسمُت۔ مےٚ چھَنہٕ یہِ صلٲحیت ییٚتہِ ٲسمٕژ۔ مےٚ توٚگ نہٕ۔ اگر مےٚ قابلیت آسہِ ہے، مےٚ آسہِ ہے شُکُر چون بجا۔ خدایا، ژٕے ستار ژٕے ستار چھُکھ اَسہِ چھُکھ اَسہِ شرمنٛدٕ۔ ؤنِو حظ۔ ژٕے ستار۔ چھُکھ اَسہِ خدایا، وۄنۍ کتھ جایہِ روزٕ؟ سید الساجدین حضرت امام علی زین العابدین علیہ الصلوۃ والسلام، تِمن نِش چھُ منقول اکھ حدیث، سُہ کرٕ بہٕ عرض تُہنٛدِس خدمتس منٛز۔ فرماوان، باری تعالیٰ ہن چھُ عرشس اکھ مبصار اکھ قٲیِم کوٚرمُت۔ سُہ گوٚو سۄ طریٖقہ، سُہ چھُ اَسہِ دُنیاہَس منٛز تہِ ییٚتٮ۪تھ تہِ وٕچھان، مگر پروردگارَن چھُ پننہِ قۄدرتِ کاملہٕ سۭتۍ اکھ مبصار تۄہہِ۔ سُہ کیٛاہ گوٚو؟ نقشہ۔ یِم بندے خۄدا چھِ، یِم زٔمیٖنہِ ہِنٛدۍ لوٗکھ چھِ، یِہٕنٛز مثال، یِہٕنٛز شکل، یِہٕنٛز صوٗرت چھےٚ پروردگارَن عرشَس پٮ۪ٹھ۔ تتھ حیثیتس، یِہِنٛدۍ حرکات، یِہِنٛدۍ سکنات، یِہُنٛد خورد و نوش، یہِ یِم کران چھِ، تہِ چھُ پروردگار ہاوان ملکہِ، یِم زن ملائک چھِ، یِم خدا تعالیٰ سٕنٛز مخلوق چھِ، عرشہِ کٮ۪ن ملکن چھِ واقفیت گژھان، تِم چھِ آگاہ سپدان سانٮ۪ن اعمالن۔ ییٚمہِ ساتہٕ بنٛدٕ نٮ۪ماز چھُ پران، تٔمۍ سٕنٛز شکل تہِ چھِ پران تَتہِ۔ امام سجاد علیہ السلام چھُ فرماوان، بس ییٚمہِ ساتہٕ لُکھ جمع چھِ، یِم چھِ عبادت کران، تِم شکلہٕ سانہِ تہِ چھِ عبادت کران۔ ییٚمہِ ساتہٕ خانہ کعبس طواف آسو گژھان، تِم تہِ کران طواف۔ أسۍ آسو نٮ۪ماز پران، تِم تہِ چھِ پران۔ أسۍ آسو خوابس منٛز شۄنٛگِتھ آسو، تِم تہِ آسان۔ أسۍ آسو بیدار، تِم تہِ آسان۔ أسۍ کرو کانٛہہ عملہِ نیک، تِم تہِ چھِ۔ أسۍ چھِ مرثی پران، تِم تہِ پران مرثی۔ أسۍ چھِ ذِکرِ خۄدا بجا اَنان تِم تہِ۔ لٲزمی نتیٖجہٕ چھُ، اگر أسۍ بدی تہِ کینٛہہ کرو، خلوتس منٛز یا جلوتس منٛز، تہٕ خۄدا تعالیٰ ہاوِ یِمن مل، سورُے چھُ ہاوان۔ یہِ أسۍ کران چھِ، سٲنۍ حرکات سپدان، أسۍ چھِ ژوٗرِ۔ نہ، باری تعالیٰ چھُ پرٛٮ۪تھ وِزِ واقف۔ لفظن لفظن چھُ واقف، پرٛٮ۪تھ آنن آنن چھُ واقف۔ حرکات سکرات سٲری پروردگارس خبر۔ سورُے۔ امام فرماوان، کہِ پرٛٮ۪تھ عبادت، پرٛٮ۪تھ بندگی، پرٛٮ۪تھ خدایہِ تعالیٰ سٕنٛز منظوٗری یتھ یتھ کارس آسہِ، رُت کار آسہِ، ملٲیِکہٕ یِم چھِ اَمہِ ساتہٕ درود پران، یِم مغفرت کرِ۔ پروردگار چھُ کھاوان، وٕچھِو میٲنۍ بندٕ کۭژاہ چھِ شُکر گُزار، کۭتیاہ چھِ عبادت کران، کۭژاہ چھِ نیک کامہِ کران۔ ییٚمہِ ساتہٕ وۄنۍ أسۍ نعوذ باللہ گۄناہن مرتکب چھِ سپدان، ییٚمہِ ساتہٕ أسۍ خدا تعالیٰ سٕنٛز نافرمٲنی چھِ کران، ییٚمہِ ساتہٕ تِم کار چھِ کران یِمن خدا تہٕ خدایہِ سُنٛد رسوٗل چھُ بیزار، یِم قرآنس خلاف چھِ، یِم دیٖنس خلاف چھِ، اَمہِ ساتہٕ چھُ خدا، امام فرماوان، خدا تعالیٰ پننہِ قدرتِ کاملہِ سۭتۍ اکھ حجاب اکھ پٲدٕ کوٚرمُت۔ اتھ حجابس چھُ حُکم سپدان یِمن ژٹُن سارنٕے وقتہٕ۔ کیازِ یِہِنٛدۍ ثواب گژھن ملک، یِہٕنٛز رٕژ حرکات گژھن، رٕژ حرکات سکنات گژھن ملٲیِک۔ مگر ییٚمہِ ساتہٕ یِم بدی کرن، بدکار کرن، نافرمٲنی خدایہِ سٕنٛز کرن، اَمہِ ساتہٕ گژھِ پردٕ یِمن روزُن۔ یِم نہٕ ملک، عرشٕکۍ ملٲیِک یِمن اتھ ناکارگی محرم گژھِ۔ اوے چھُ پیومُت ونُن صاحبِ کلامس، ژٕے ستار عٲبن پردٕ پوش۔ یِہوٚے گوٚو پردٕ پوش۔ سانٮ۪ن عٲبن، نہ سانٮ۪ن نیٖکین، سانہِ نیٖکی چھُ پکناوان برونٛہہ، ہاوان سارنٕے۔ ژٕے ستار عٲبن پردٕ پوش، چھُکھ اسہِ شرمندٕ۔ گۄناہ کٔرِتھ چھِ أسۍ شرمندے، مگر چھُکھ نہٕ دِوان شرمندٕ گژھنہٕ۔ سۄ تہِ چھِ بیٛاکھ مسلہٕ۔ کیٛازِ تِمو اوس ووٚنمُت، پروردگار، ژٕ بناوان دُنیاہس منٛز سُہ اکھ انسان اکھ، یُس گۄناہ کرِ، معصیت کرِ، قتل کرِ۔ مگر ییٚمہِ ساتہٕ، اَمہِ ساتہٕ وَنان نا ملک، دَپان، یِم کیٛاہ چھِ؟ اَوَے اَسہِ وَنہِ، یِم مت کَر۔ امام فرماوان، یِمن چھُ پردٕ اَمہِ ساتہٕ، ییٚلہِ یِم بدی۔ صاحبِ کلامس کیٛاہ وَنان؟ کَتھ جایہِ روزو روپوش؟ چھا خلٲصی بنٛد؟ بنٛد، بنٛد گٔے نہٕ کٕہٕنۍ۔ امام سجاد علیہ الصلوۃ والسلامس نِش آو اکھ شخص۔ عرض کوٚرُن، مےٚ کوٚر تازے کینٛہہ۔ بہٕ بنیوس مُسلمان۔ مگر مےٚ حظ گوٚژھ، مےٚ چھُ عادت گۄناہ کرُن۔ وغٲر وغٲر شراب تہِ چھُس چٮ۪وان، اَپُز چھُس وَنان، وغٲر وغٲر کامہِ چھُس کران، یَتھ تُہۍ خلاف چھِو۔ اِسلامَس منٛز چھُنہٕ۔ مےٚ چھا اِجازت گۄناہ؟ بہٕ کَرٕ ہا گۄناہ۔ کانٛہہ گۄناہ کرنس چھَنہٕ، نافرمٲنی خۄدایہِ سٕنٛز کرنس چھَنہٕ۔ امام چھُ فرماوان، ہیٚککھ کٔرِتھ کیٛازِ؟ مگر شرطہِ ہا وٕچھ۔ کینٛہہ شروٗط چھِ، اگر تِم بعمل اَنکھ، کر۔ عرض کٔرِو، مولا فرمٲیِو، کیٛاہ کرٕ؟ فرمونس گۄڈٕ گۄناہ کرکھ، نافرمٲنی کرکھ، روگردٲنی کرکھ، خۄدایہِ سٕنٛز معصیت کرکھ، خۄدایہِ سٕنٛز زٔمیٖن اَمہِ پٮ۪ٹھ، اَتھ پٮ۪ٹھ مسح۔ بیٚیہِ نہٕ خۄدایہِ سٕنٛدِ آسمان کِس سایَس تل گژھ کُنہِ۔ عرض کران مولا، فِلا سپدو، یہِ سپدِ نہٕ مُمکِن۔ فرمان سپدُس بیٚیہِ۔ بیٛاکھ چیٖز چھُ خۄدا تعالیٰ سُنٛد نعمت، پروردگار سُنٛد چھُ رِزق یَتھ زٔمیٖنَس منٛز۔ یہِ رِزق کھٮ۪تھ مہٕ کر گۄناہ۔ اَمہِ نِش روز۔ عرض کران یہِ چھُ۔ اچھا، چلو، ہٮ۪کَکھ نا یہِ کٔرِتھ؟ بیٛاکھ شرط۔ ییٚمہِ ساتہٕ ملکہِ موت یی، بہٕ چھُسَے دِوان یہِ گژھ کَرُن۔ مگر ییٚلہِ ملکہِ موت یی، تَس مٲنۍ زٮ۪ن ژٕ قبضہٕ روٚٹ کَرُن، دیٖزٮ۪س نہٕ۔ چون گژھِ دَپُن، بہٕ نہ، نہ کَرٕ۔ مولا یی ہٮ۪کہٕ نہٕ۔ فرمونس، اَدٕ تیٚلہِ ییٚلہِ سرٛان دِنہٕ، تَمہِ پَتہٕ ترٛاونے قبرِ منٛز، تور مٲنۍ زٮ۪ن اَتھ۔ یہِ یی گرٕ پانَس واپس۔ چھا مُمکِن؟ اَوَے گوٚو صلوات۔ اَوَے گوٚو۔ اَوَے گوٚو۔ چانہِ فضلہٕ سوا چھا صورت۔ کۄس صوٗرت؟ کۄس سبیٖل چھےٚ؟ کیٛاہ ژٕ؟ چانہِ فضلہٕ سوا چھا کانٛہہ صوٗرت چھا؟ آ۔ چھُے آیٖنہٕ سون۔ سون حال چھُے آیٖنہٕ، شیٖشٕکۍ پٲٹھۍ چھُے برٛونٛہہ۔ خۄداے، ژےٚ مہ گوٚو تکلیٖف کینٛہہ۔ سون حال چھُے برٛونٛہہ کَنہِ یِتھ پٲٹھۍ شیٖشَس برٛونٛہہ۔ رٔٹِو۔ خۄدایا، وۄنۍ چھُ اَسہِ گۄناہ کٔرِتھ، وۄنۍ چھِ اَسہِ گۄناہَن ہٕنٛز زِشتی، بدی تہٕ سیٲہی سانٮ۪ن بُتھٮ۪ن پٮ۪ٹھ نُمایاں۔ اَسہِ چھَنہٕ یِوان بوزنہٕ، مگر ژےٚ چھِ۔ وۄنۍ چھِ استغفار، وۄنۍ چھِ دُعا۔ بار خۄدایا، چھےٚ اُمید اَنٮ۪ن زِشتی گۄناہ، چھےٚ اُمید اَنٮ۪ن سون خۄدایا، چھےٚ اُمید اَنٮ۪ن۔ عفوٕ کِس جبیٖنس چیٖن چانہِ عفوٕ۔ اَسہِ چھِ یہِ برٛونٛہہ، اَسہِ چھِ ست، اَسہِ چھِ توقع، اَسہِ چھِ اُمید۔ سانٮ۪ن گۄنہَن ہٕنٛز زِشتی اَنہِ چانہِ عفوٕ کِس ڈٮ۪کس کیٛاہ تبدیٖلی؟ ییٚلہِ درٕٛکھ کھسی نہٕ، ژکھ کھسی نہٕ پروردگار، غضب کھسی نہٕ۔ تَتھ چھِنہ وجوٗہات۔ قاعدٕ چھُ، بہٕ کَرٕ بیٚیہِ عرض۔ ییٚلہِ أسۍ ٲیٖنہٕ برٛونٛہہ کَنہِ رَٹان، کانٛہہ آسہِ خوٗبصوٗرت، خۄش شکل آسہِ، شکیٖل تہٕ حسیٖن آسہِ، جمیٖل آسہِ، تٔمِس چھِ سۄے خوٗبصوٗرتی، سۄے خۄش شکلی، سُے حسن یِوان اَمہِ شیٖشہٕ منٛز۔ شیٖشہٕ ترٛایہِ پتھر، شیٖشس تٔر نہٕ أمۍ سٕنٛز یہِ خوٗبصوٗرتی، اَتھ گوٚو نہٕ اثر تٔمۍ سٕنٛز۔ شیٖشہٕ چھُ وۄنۍ آسہِ کانٛہہ میٲنۍ پٲٹھۍ روز سیاہ گۄناہ گار، کرٛہُن بُتھ آسٮ۪س، روز سیاہ آسہِ، یہِ تہِ وٕچھِ اَتھ شیٖشس۔ اَتھ یی یِہوٚے سیٲہی أمِس بۄن۔ خۄش شکل آسہِ، أمِس یی جانٕے شکل بوزنہٕ۔ شیٖشہٕ ترٛایہِ پتھر، شیٖشس ترِ نہٕ أمِس جان شکل۔ بدصوٗرت آسہِ، روز سیاہ آسہِ، زِشتی گۄنہَن ہٕنٛز سیٲہی کرٛیٚہنیٛار آسٮ۪س، یہِ کرٛیٚہنیٛار ترِ نہٕ اَتھ شیٖشس۔ سُہ ہاوی یوت، بیٚیہِ تھاو پتھر، شیٖشہٕ چھُ بظایہِ خود۔ شیٖشہٕ چھُ بظایہِ خود۔ اَوَے مۄکھٕ ووٚن خۄداوندِ کریٖمس کوٚر عرض۔ چٲنِس عفوٕ کِس جبیٖنس یی نہٕ کانٛہہ تغیٖر، کانٛہہ چیٖن کھسہِ نہٕ، کانٛہہ خشن کھسہِ نہٕ۔ کیٛازِ؟ تَمِچ مثال چھَنہ اَسہِ؟ یِتھ نہٕ اَنان عکسِ رویہِ سیاہ، یِتھ نہٕ اَنان عکسِ رویہِ۔ ؤنِو حظ، تیٖرٕ یی ٲیٖنَس، کُنہِ رنٛگہٕ تیٖرٕ یی۔ اگر سیاہ روے، سیاہ روے آسہِ کانٛہہ، تسٕنٛدِ رویُک امہِ سیٲہی ہُنٛد عکس گژھِ نہٕ اتھ شیٖشس، اثر گژھٮ۪س، گژھِ نہٕ سیاہ تٔمِس کانٛہہ تغیٖر یِیَس۔ یِتھے پٲٹھۍ یِیہِ نہٕ اَسہِ چھُ وۄمید، أسۍ چھِ برٛانٛد، یِہوٚے توقع چھُ چانہِ عفوٕ کِس جبیٖنس گژھِ تغیٖر سانیو گۄناہو۔ اَدٕ چھُ گۄناہ گار، اَدٕ چھُ گۄناہ گار۔ ژےٚ عفو کرن وول چھُ، ژےٚ ستار العیوب چھُ، ژےٚ غفار الذنوب چھُ۔ کیٛازِ؟ اگر أسۍ روشنی تہِ چھِ پروردگارا، أسۍ چھِ چانہِ بارگاہہِ منٛز دعا کران۔ اگر أسۍ سیاہ رو تہِ چھِ، بدکار تہِ چھِ، بد افعال تہِ چھِ، گۄناہ گار تہِ چھِ، مگر توقع چھُ، اُمید چھِ۔ ژےٚ ووٚنُتھ نا راتھ، لا تقنطوا من رحمة الله۔ خدایہِ سٕنٛدِ رحمت نِش گژھِ نہٕ نا اُمید روزُن۔ توے چھِ یہِ وَنان، بنٛدٕ یِم ناچیٖز ژےٚ اِنسان پٲدٕ کٔرِتھ، تِمو تہِ ہوو یہِ اَکھ۔ اَسہِ تہِ روز سفید کارک چھے قدرت۔ اگر وۄنۍ أسۍ روشن چھِ، ژٕ کر اَسہِ روشن۔ سۄے قۄدرت ژےٚ چھے۔ کیٛازِ؟ آہن سیاہس آیینہٕ چھِ کران۔ کیٛازِ؟ شسترس چھُ ہمیشہِ رنٛگ آسان سیاہ۔ شستر چھُ آسان سیاہ۔ اتھ چھِ تِم کٲرۍ گر خدایَن پٲدٕ کٔرمٕتۍ، خدایہِ سٕنٛدۍ مخلوٗق، یِم چھِ اتھ بناوان شیٖشہٕ۔ شیٖشہٕ چھُ بنان کرٛہنِس شسترس سیاہ۔ اگر یہِ سٲنۍ سیٲہی اتھ ہیٚکہِ، انسان ہیٚکہِ اتھ شیٖشہٕ کٔرِتھ۔ پروردگار، ژےٚ واہب العطایا چھُ، ژےٚ غفار الذنوب چھُ، ژےٚ ستار العیوب چھُ۔ کیٛازِ کرکھ نہٕ سانہِ سیٲہی، اَسہِ کرکھ نہٕ روشن؟ شیٖشہٕ چھُ اَوَے مۄکھٕ، أسۍ وٕچھو پنٕنۍ صوٗرت۔ یہِ چھُنہٕ أسۍ وٕچھو ییٚتہِ پننہِ بُتھِچ۔ نہ، عملن ہٕنٛدۍ شیٖشہٕ یِن محشر۔ تَتہِ آسہِ بدی تہٕ نیکی برونٛہہ۔ دپان حضرت یوسف علیٰ نبینا علیہ السلام، بس دعا کران۔ ییٚلہِ ہسا یہِ زندانی مصرس منٛز اوس گرفتار، شہرِ کنعانُک اوس، مصر کِس عزیز مصر سٕنٛدِس زندانس منٛز اوس۔ أمِس اوس یارا اکھ لۄکچار۔ یہِ گوٚو پریشان۔ دوٚپُن، بہٕ کَتہِ وٕچھن حضرت یوسف؟ شہرٕ پتہٕ شہرٕ چھُ پھیران۔ ٲخٕر گوٚو حضرت مصر کِس زندانس منٛز۔ تِمو کوہ صحرا ژھیٚنِتھ، بیابان ژھیٚنِتھ، سٮ۪ٹھاہ تکلیٖف تُلمُت۔ ییٚلہِ مصر کِس شہرس منٛز ووت، اَتہِ دوٚپُن، قٲد خان کَتہِ چھُ؟ حضرت یوسفن ترٲو نظر، أمۍ پَتہٕ یہِ یار پَنُن۔ أمۍ یارن وُچھ دارِ کرٛٮ۪کھ از اَمہِ زِندان چہِ حضرت یوسف۔ دَپان چھُ یِہوٚے چھا أمِس چھُ یُتھُے مُتغیر گوٚمُت۔ شکلِ یوسف چھُ مشہوٗر، شکل تہِ چھےٚ سۄے۔ ٲخٕر کار دوٚپُن حضرت یوسفن، دوٚپُس، ژٕ چھُکھ گژھ میون دوست؟ اہن۔ بہٕ چھُس یوسف۔ اہن۔ اَوٕ بہٕ چھُس۔ مگر ژٕ آکھ مےٚ ژھانٛڈنہِ۔ در طلبم رنجِ سفر برده‌ای، زین سفرم تحفه چه آورده‌ای۔ ژےٚ ہاے تُلُتھ سٮ۪ٹھاہ رنج سفرُک، ژےٚ تُلُتھ سٮ۪ٹھاہ محنت، بہٕ ژھانٛڈان ژھانٛڈان۔ مگر زین سفرم، اہن، پوٚز چھُ دوستان، پوٚزُے۔ زین سفرم تحفه چه آورده‌ای، کینٛژھا اِنسان ما ڈٔلۍ۔ اَدٕ کینٛہہ گژھِ، ڈٲلیا گژھِ نا آسٕنۍ، اگر یار چھُ، دوست چھُ، لۄکچار۔ ڈٲلۍ أنۍتَم۔ مگر بہٕ کیٛاہ اَنہٕ؟ سۄن اَنہٕ، رۄپہٕ اَنہٕ، جوٲہرات اَنہٕ، مروٲرید اَنہٕ، وغیرہ۔ یہِ آسہِ دُنیاہَس منٛز تٔمۍ دِتۍ۔ سُہ چھُ چانہِ کھۄتہٕ فرق۔ تَمہِ کھۄتہٕ چھُ فرق۔ وَن کُس چیٖز اَنہٕ؟ یۄس یہِ نعمت بہٕ اَنہٕ، خۄداے تعالیٰ چھُ تَتھ نعمتہٕ کھۄتہٕ برگُزیٖد ژٕے۔ کیٛازِ چکرِ یُس نشہٕ چھُ، بہٕ کَتہِ اَنہٕ ژےٚ مُقابل کانٛہہ چیٖز؟ کُس چیٖز اَنہٕ دُنیاہَس منٛز؟ مالِ دُنیا چھُنہٕ کِہیٖنۍ۔ ژےٚ نِش کیٛاہ چھُ؟ توتہِ توتہِ کیٛاہ؟ دوٚپنَس، گفت بہ ہر سو نظر انداختم۔ مےٚ ترٛٲو پرٛٮ۪تھ طرفہٕ نظر۔ ہیچ متاعے چو تو نشناختم۔ کانٛہہ چیٖزا وُچھُم، کانٛہہ چیٖزا آو۔ مگر وۄنۍ یۄس مےٚ آیینۂ بحرِ طول کردم بدست، یہِ ہسا چھُ شیٖشہٕ۔ آیینۂ بحرِ طول کردم بدست، آیینہ کوٚر مےٚ شیٖشہ پٲٹھۍ۔ کیٛازِ؟ ژٕ وُچھ، بہٕ کیٛاہ کرٕ؟ دوٚپنَس، ژٕ وُچھکھ پنُن یہِ حُسنِ جمال۔ ژٕ وُچھکھ پنٕنۍ نیکی، یہِ ووٚنُم اَوَے مۄکھٕ، ییٚمہِ ساتہٕ اَسہِ تہِ خۄداوندِ کریٖم محشرس منٛز پنُن شیٖشے عمل برٛونٛہہ کِنۍ ہِٹرایہِ۔ أسۍ گٔژھۍ وُچھِنۍ، أمِس چھُ پروردگارس قسم، یِمنٕے انبیاء و مرسلین، أمۍ سٕے حضرت یوسف سٕنٛدِ حُسنُک قسم چھُس۔ بیٚیہِ چھُس دِوان ییٚمہِ کلامُک قسم، ییٚمہِ دٲیرُک تہٕ ییٚمہِ ذِکرِ ہُنٛد قسم، اَسہِ کٔرِن روب سۄرُخ روب۔ پروردگار کٔرِن اَسہِ، اَسہِ ہٲوِن سۄے شکل عملن ہٕنٛدِ شیٖشہٕ منٛزٕ، ییٚمہِ سۭتۍ أسۍ رستگار سپدو۔ اَسہِ ہٲوِن تَتھ منٛز گۄڈٕنِچ شکل ہٲوِن محبت اہلِ بیت۔ صلوات۔ خلقو، دعا تہِ کوٚرُکھ نِشہِ پادشاہِ حلبس وصفِ جمالِ حلب کِس پادشاہس۔ أمِس نِش کٔرِکھ تعریٖف و توصیٖف پیغمبر خۄداے سٕنٛدِ۔ یہِ اوس نہٕ تَمہِ زمانہٕ اوسمُت۔ یہِ اوس نونِحال جوان اوس۔ دوٚپہَس، پیغمبر خۄداے سٕنٛدِ تعریٖف کیٛاہ کَرو؟ زبان چھِ ژھۄٹان کیٛاہ؟ دوٚپہَس، بہٕ وَنہٕ نہٕ سورُے تعریٖف کینٛہہ۔ اَکھ لفظ۔ چھےٚ بے ادبی تہنٛدٮ۪ن دندانہِ مُبارکن۔ کۭتیٛاہ توصیٖف کرو أسۍ؟ کۭتیٛاہ توصیٖف وَنو أسۍ؟ حضوٗرِ پاکَن ہٕنٛدۍ صلی اللہ علیہ وسلم۔ بے ادبی چھِ اگر تِمن دندانہِ مُبارکن تہنٛدٮ۪ن شباہت دِمو مۄختہارس، سۄ تہِ چھِ بے ادبی۔ سُہ چھُنہٕ کانٛہہ کران۔ چھےٚ بے ادبی تہنٛدٮ۪ن دندانہِ مُبارکن۔ اَدٕ کیٛازِ؟ تیٖتۍ ٲسۍ آبدار تہٕ تابدار۔ ؤنِو مۄختہار۔ لوِ ہے نہٕ۔ سۭتۍ، تِہنٛدٮ۪ن دنٛدانہِ مُبارکن سۭتۍ چھِ گٮ۪وان۔ کیٛازِ؟ تیٖتۍ ٲسۍ تِم تابدار، آبدار، روشن۔ تیٖتۍ نوٗرٲنی ٲسۍ دنٛدانہِ مُبارک۔ تَتہِ لوِ ہن مۄختہٕ ہار۔ مۄختَس اوس نہٕ ہارِ ہُنٛد قۭمَتھ۔ لوِ ہن تَتہِ مۄختہٕ ہار۔ ہار تہِ لوِ۔ ییٚمہِ ساتہٕ لبہاے مُبارک وا ٲسۍ کران، کلام تِہُنٛد اوس، نُطق تِہُنٛد اوس، الفاظ تِہِنٛدۍ ٲسۍ، تِم اوس نہٕ کَتھٕ، تِم ٲسۍ مۄختہٕ دانہٕ۔ سُہ مۄختہٕ یُس نہٕ کُنہِ بَنہِ۔ ژۄمرَے مۄختہٕ۔ ییٚلہِ اوس واک کران مرجان لب، مۄختہٕ ہاران سُہ والا گوہر۔ وۄنۍ دِمہٕ ہاو شباہت تُہٕنٛدِس رویہِ مُبارکس کتھ۔ وۄنۍ دِمہٕ ہاو مویہِ نازنیٖنس گیسویہِ اطہرس أسۍ کتھ۔ کیٛازِ قرآن چھُ سٲری۔ سورہ واللیل، واللیل چھُ تِہنٛدٮ۪ن، واللیل رٲژ ہٕنٛز تاریٖکی سیٲہی، یہِ چھُ مویہِ مُقدس گیسویہِ اطہر پیغمبر خداے سُنٛد۔ اتھ چھُ سورہ واللیل چھُ أتھۍ پٮ۪ٹھ نٲزِل سپُدمُت۔ والشمس وضحاہا، سورہ شمس چھُ رویہِ مۄیہِ آفتاب روشن چھُ، یہِ چھُ کینٛژھا شکل پیغمبر خداے سٕنٛز۔ حضرت یوسف آسہِ ہا، یِم چھِ پیغمبر خداے صلی اللہ علیہ وسلم سٕنٛدِ پایہِ مُبارکہٕ کِس ناخُن، نم کیٛاہ چھِ ہٮ۪کہٕ بہٕ ؤنِتھ، ناخُن مُبارکس کُن پیٚیہِ ہَس نظر۔ بہٕ چھُس نہٕ بشر، بہٕ چھُس حیوان۔ سۄے ٲس شکل پیغمبر خداے۔ بادشاہ حلب پریشان گوٚو۔ ادٕ اوس افسوٗس کھٮ۪وان، بنیوم نہٕ۔ روٗدُم مے دِلس یہِ اورٕ۔ راتس آسان یژ بے قرار۔ بیشن نا بہٕ خواب سُہ۔ آرزو اوسُس دِلس۔ دوٚپُن، مےٚ کیٛازِ روٗد؟ بہٕ کیٛازِ اوسُس نہٕ تتھ وقتس منٛز؟ آ، بہٕ کرٕ ہا۔ راتس تہِ بے قرار آسان، تۄہہِ چھُو سورُے یاد، تۄہہِ چھُو۔ دوٚپنکھ ٲخر، یتھ غمس، یتھ دٲدِس چھا مےٚ دوا کانٛہہ؟ گوٚو، یتھ دُنیاہس منٛز چھا کانٛہہ مثال، کانٛہہ بدلہٕ، کانٛہہ شکلا، کانٛہہ صوٗرتھا، کانٛہہ حُلیہ، کانٛہہ تصویٖرا پیغمبر خدایس صلی اللہ علیہ وسلم سۭتۍ مشابہت؟ دوٚپُس، کیٛاہ ہٮ۪کو ؤنِتھ؟ دوٚپنکھ، کینٛژھا۔ اکھ۔ دوٚپہَس، تٔتھۍ خاندانَس منٛز، تٔتھۍ گَرَس منٛز، حضرت امام حسین، تَمی گَرُک چشمہٕ چراغ، تَس چھُ اَکھ فرزند اَکھ۔ یَس مُتعلِق دَپان، الفضل ما شہد به اعداء۔ فضیلت گٔے سُہ، یۄس اَکھ دُشمن اَکھ غٲر اَکھ تہِ زانہِ تَس۔ یَس مُتعلِق دوٚپہَس، یَس مُتعلِق علی معاویَن ووٚن، یُس خلافت خاندانَس اوس۔ تٔمۍ کیٛاہ ووٚن؟ بہ علمش از ہمہ افضل، بہ فضلش بر ہمہ غالب، علی ابن حسین ابن علی ابن ابی طالب۔ علمس منٛز پرٛٮ۪تھ کٲنٛسہِ کھسہِ، فضلس منٛز پرٛٮ۪تھ کٲنٛسہِ افضل۔ بہ علمش از ہمہ افضل، علم چھُ پرٛٮ۪تھ سارنٕے ہٕنٛدِ کھۄتہٕ زیادٕ، تمام نوجوانن ہٕنٛدِ کھۄتہٕ۔ چکلہِ ہٕنٛز چھَنہٕ کَتھ۔ بہ فضلس، فضل کرو یُس زن تٔمۍ سُنٛد چھُ۔ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ غالب۔ کُس؟ علی ابن حسین ابن علی ابن ابی طالب۔ سُہ گوٚو حضرت شاہزادٕ۔ یِہوٚے شاہزادٕ چھُے تَتھ خاندانَس منٛز۔ اگر یژھن، اگر کرکھ، تَتھ مُلاقات بَنہِ، گویا وُچھتن جناب رسول۔ نوجوان، جوان، بہٕ چھُس کٲنٛسہِ بولان، مےٚ گژھِ معاف کَرُن، میٲنِس نہ تَگَنَس کُن گژھِ نہٕ وُچھُن، بہٕ کَرٕ۔ دوٚپہَس، بادشاہ حلب چھُم دَپان، مےٚ اوس سٮ۪ٹھاہ ارمان، دوٚپُکھ سفرس منٛز، یہِ اوس نہٕ کُنہِ، یہِ بادشاہ حلب چھُ یہِ زانان خۄدا۔ بہٕ اوسُس دَپان، یہِ کانٛہہ یہِ اوس کیٛاہ؟ بہٕ اوسُس دَپان، بہٕ وٕچھٕ ہا۔ میانہِ سجاد زین العابدین علیہ السلام کمر وَتو چھُ۔ خدا کٔرِن تۄہہِ سارنٕے نصیٖب فرمٲیِن۔ اے بنیاد رفیقت سۭتۍ قبوٗل، مےٚ گُناہگار سۭتۍ قبوٗل۔ یہِ بہٕ وَتہٕ وٕچھِ۔ یُتُے یوت چھُنہٕ، تۄہہِ چھا خدا ہٲوِنو وارٕ کارٕ سارنٕے اِنشاءاللہ۔ ییٚلہِ راہ رسول مکانہٕ سۄ جاے، سُہ دیرِ رایہِ، تَتہِ چھُ برابر سُہ سفید کِرٛی، تَتھ پٮ۪ٹھ حظ چھُ سرِ مُبارک۔ برابر تَمہِ کِنۍ سُہ خوٗن برابر وُنہِ وَسان۔ وُنہِ چھُ سُہ خوٗن برابر تِتھَے پٲٹھۍ۔ زَن چھُ وُنکٮ۪س جٲری سُہ خوٗن۔ یہِ ہٲوِنو اِنشاءاللہ۔ بیٚیہِ چھُ تَتی اَکھ روزہ اَکھ، آستان اَکھ اَتھ پہاڑس پٮ۪ٹھ تھدٕ۔ یہِ چھُ شہر، یہِ چھُ اَتٮ۪تھ اَکھ شہزادٕ محسن۔ مےٚ دوٚپ، یہِ کِتھ پٲٹھۍ؟ یِمن علامن سۭتۍ۔ دوٚپُن، وَلہٕ حظ، یہِ کیٛازِ؟ یہِ کَتھ چھُ یہِ؟ یہِ کُس شہزادٕ؟ دوٚپُن، یہِ چھُ محسن ابن حسین، حضرت امام حسینُن اَکھ فرزند اَکھ۔ یہِ چھُنہٕ اَسہِ، تُہۍ ؤنۍتو مےٚ وارٕ، کوٚر واضح چھُ، پَتہٕ ٲسۍ واریاہَس کالَس پَتہٕ دوٚپہَم، یہِ ہسا چھُ، یہِ چھُنہٕ، ژےٚ کَتہِ چھے، ژٕ کَتہِ وٕچھکھ؟ یہِ چھُنہٕ وُنہِ دُنیاہَس منٛز آمُت۔ یہِ اوس در شِکمِ مادری وُنہِ۔ اہلِ بیتن سۭتۍ ٲس أمۍ سٕنٛز موج تہِ حرمِ امام حسین علیہ السلام۔ یوٗت آو تٔمِس لاینہٕ، تیوٗت آو سُہ تَتہِ، یہِ گوٚو شِکمِ مُبارکہٕ منٛزَے شہیٖد۔ اَوَے گوس ناو محسن شہیٖد۔ اَوَے گوس ناو بٔچ دٔدِ ہُنٛد یُس زَن چھُ شہیٖد۔ یاد چھُ گژھان۔ اللہ اکبر۔ وَنو، تِم اَتھ یاد یہِ حلبس پٮ۪ٹھ۔ دوٚپنکھ، مےٚ ؤنۍ تو، سُہ شہزادٕ، سُہ کِتھ پٲٹھۍ آسان؟ کِتھ پٲٹھۍ مستہٕ دار آسان؟ کَمہِ، ییٚمہِ ساتہٕ ملبوٗس، سُہ اوس لباس گنٛڈان سُہ۔ دوٚپُس، خلقس منٛز، خُلقس منٛز، آدابن منٛز، اخلاقن منٛز، وۄتھنس منٛز، بیٚہنس منٛز، کلام برابر بعینہ، تَتھ چھِ وَنان شبیہ پیغمبر۔ شبیہ چھُ رسول خدایس۔ دوٚپہس، آ حضرت، سُہ ؤنِو لول یَس یِوان، آ حضرت۔ ؤنۍتو۔ مدیٖنس چھُ تسلی، شہزادٕ علی اکبر۔ رفیقو، تۄہہِ کیٛاہ نیران ییٚتھی وَنُن پانَے؟ چھُس اَمامَے آثار۔ زبردست۔ جوان، یہِ حظ یِوان اَسہِ۔ کیٛاہ وَنان چھُ؟ چھُس اَمامَے آسان۔ مگر کیٛاہ کوٚر أمۍ پادشاہہِ؟ کوتاہ شوق اوس، کوتاہ لولہٕ وولہٕ اوس۔ دوٚپنکھ، وَتھ کوٚت چھِ؟ کوتاہ کال چھُ؟ کوتاہ چھُ سفر؟ کوتاہ چھُ مسافت؟ تُلُن کیٛاہ؟ اربابِ دولت سۭتۍ۔ پننہِ سلطنتٕچ جان جان شایستی ٲس۔ دوٚپنکھ پٔکِو۔ گۄڈٕ کو مۄخصر وَنو، کَتھ کَتھ وَنو۔ اَدٕ اوس حلبُک بادشاہ اوس خوشی بران دِلہٕ۔ اَدٕ اوس خوشی بران دِلہٕ۔ نوجوان وَنان مےٚ سۭتۍ، کیٛاہ دَپان؟ بہٕ وٕچھِ ہا۔ بہٕ وٕچھِ اَدٕ اوس خوشی بران دِلہٕ۔ بہٕ وٕچھِ۔ أمِس ما خبر بہٕ کر درٛاس، مےٚ کوتاہ سفر کوٚر، مےٚ کۭژاہ مسافت کٔر طے، تہٕ بہٕ کتھ زٔمیٖنہِ منٛز ووتُس۔ یِم ذرایع ٲسۍ نہٕ تَمہِ وقتہٕ۔ سفر اوس دوٗر۔ کیٛاہ دَپان صاحبِ کلام؟ مہ ؤنِو۔ وٕچھتو چھُ کیٛاہ کران قضا۔ وٕچھتو چھُ کیٛاہ کران قضا کار۔ یُتھُے تَگٮ۪م تیُتھُے۔ یہِ اوس گُزار۔ عٲشرٕ کیٛاہ دۄہ، عٲشرٕ کیٛاہ دۄہ، کربلاے مٔنٛزِ۔ میٚژِ منٛز، وُچھِم رَتَس تہٕ میٚژِ منٛز شہیٖد۔ شہیٖد مارا۔ چنہٕ مولہٕ ؤنِو، وُچھِم رَتَس تہٕ میٚژِ منٛز شہیٖد۔ کَمہِ حالہٕ، کَمہِ حالہٕ گوٚمُت شہیٖد؟ وَنان ٲسۍ کران۔ کیٛاہ گوٚو؟ بہٕ بوزناوَم صاحبانِ معرفت۔ وُچھِم رَتَس تہٕ میٚژِ منٛز شہیٖد۔ ؤنِو، ؤنِو۔ اما کم شہیٖد؟ کم حظ؟ شہدا، تِہنٛز شہادت کمہِ کمہِ عنوان؟ کینٛہہ پیٖر، کینٛہہ جوان، کینٛہہ کینٛہہ حظ بُزرگ، کینٛہہ حظ جوان، کینٛہہ حظ گۄڈٕ۔ کینٛہہ پیٖر، کینٛہہ جوان، کینٛہہ بُزرگ تہِ ٲسۍ، جوان تہِ ٲسۍ، شیٖر خوار تہِ ٲسۍ، دۄد چٮ۪وٕنۍ ٲسۍ۔ بیٚیہِ کینٛژن ژھٲنٛگۍ پٲے پٲے۔ نموٗدار۔ کینٛژن ژھٲنٛگۍ پٲے پٲے رتہٕ منٛز۔ کینٛژن ژھٲنٛگۍ پٲے پٲے رتہٕ منٛز۔ نہ، یِمن کِتھ پٲٹھۍ ؤنِو؟ بیٚیہِ کیٛاہ وٕچھُن؟ کیٛاہ چھُ وٕچھان یہِ حرمُک بادشاہ؟ وٕچھُن کیٛاہ شہیٖد، مگر دۄن شہیٖدن۔ اَتہِ گوٚمُت اَسہِ سٮ۪ٹھاہ۔ وٕچھُن بُتھِس بُتھ۔